بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚن کِس ویٖڈیوَس منٛز ہاوو أسۍ تۄہہِ پایتھاگورس تھیورم کِتھ پٲٹھۍ چھُ یِوان پرٛوٗو کرنہٕ۔ یہِ پایتھاگورس تھیورم، پایتھاگورس تھیورم ووت اَسہِ واریاہ کال بوزان۔ پایتھاگورس تھیورم ووت اَسہِ بوزان، یہِ ہسا گوٚو hypotenuse square is equal to base square plus perpendicular square چھِ وَنان أسۍ۔ مگر یہِ کِتھ پٲٹھۍ چھِ نیران؟ ہایپوٹینیوز سکویر کِتھ کٔنۍ چھِ نیران پرپینڈیکولر سکویر پلس بیس سکویرس؟ یہِ ہاوو أسۍ آز یَتھ ویٖڈیوَس منٛز، یہِ گژھیو تۄہہِ آسان کلیئر گژھُن۔ چوٗنٛکہِ یہِ تھیورم چھُ میتھَس پٮ۪ٹھ تہِ ہٲیِتھ تُہٕنٛدِس۔ اگر تُہۍ وٕچھِو پیج نمبر 145، یُس CBSE یُک میتھ چھُ لۄکُٹ آمُت، یہِ اوس نوٚو، تَتھ منٛز اگر تُہۍ وٕچھِو 145 پیجَس پٮ۪ٹھ چھُ یہِ، تَتھ منٛز چھُ یہِ یِتھ پٲٹھۍ لیکھِتھ، In a right triangle, the square of the hypotenuse is equal to the sum of squares of other two sides. یہِ چھُ اَسہِ دیُن پرٛوٗو کٔرِتھ، اَتھ چھِ وَنان أسۍ شارٹَس منٛز پایتھاگورس تھیورم۔ یہِ چھُ اَسہِ لَگان ٹرٛگنومیٹری منٛز تہِ، تہٕ بیٚیہِ چھِ اَسہِ اَمہِ پَتہٕ ایٚگزرسایز یُس اَسہِ 6.5 ایٚگزرسایز کَرٕنۍ چھِ، تَتھ منٛز تہِ گژھِ یہِ واریاہ استعمال یہِ ہِش تھیورم۔ تہٕ یہِ تھیورم ہیٚچھنہٕ خٲطرٕ ٲس تۄہہِ تھیورم 6.7 پَرٕنۍ ضروٗری، یُس اَسہِ ییٚمہِ برٛونٛہمِس ویٖڈیوَس منٛز ہٲو۔ تَتھ تھیورمہِ منٛز چھِ وَنان، اگر ہسا أسۍ رایٹ اینگل ٹرٛینگل کِس، یَتھ جایہِ رایٹ ٹرٛینگل یا یَتھ جایہِ رایٹ اینگل آسان چھُ، رایٹ اینگل ٹرٛینگل چھُ ییٚتہِ نِتھ اَکھ، ییٚتہِ چھِ اَتھ رایٹ اینگل، یَتھ کوٗنَس پٮ۪ٹھ چھِ اَتھ رایٹ اینگل۔ اَمہِ کوٗنہٕ پٮ۪ٹھ اگر أسۍ اَکھ پرپینڈیکولر ترٛاوو ہایپاٹنیوزَس پٮ۪ٹھ، سُہ پیٚیہِ ڈایریکٹ ہایپاٹنیوزَس پٮ۪ٹھ، سُہ ہیوٗ پرپینڈیکولر پیٚیہِ ہایپاٹنیوزَس پٮ۪ٹھ، تَمہِ پرپینڈیکولر سۭتۍ بَنَن اَتھ بیٚیہِ زٕ ٹرٛینگل، اَکھ بَنہِ ADB، بیٛاکھ بَنہِ DBC، اَکھ بَنہِ ییٚمہِ اَنٛدٕ، بیٛاکھ بَنہِ ہُمہِ اَنٛدٕ۔ تِم زٕ ٹرٛینگل آسَن یِم یَتھ، مطلب، پرپینڈیکولرس دٔچھنہِ اَنٛدٕ تہٕ کھوورِ اَنٛدٕ زٕ ٹرٛینگل بَنَن، تِم ہسا آسَن بَجہِ ٹرٛینگلہِ سِملر۔ بٔڑ ٹرٛینگل چھِ ABC، بیٚیہِ ہسا آسَن تِم پانہٕ ؤنۍ تہِ سِملر۔ تہٕ یِہوٚے تھیورم چھُ اَسہِ مدد دِوان پایتھاگورس تھیورم سالو کرنَس منٛز۔ چوٗنٛکہِ اَتہِ چھُ تھوٚومُت مےٚ گِوٕن آلریڈی لیکھِتھ، right triangle ABC, right angled at B۔ اَکھ رایٹ ٹرٛینگل ہسا چھِ ABC، سُہ ہسا چھُ رایٹ اینگل B یَس پٮ۪ٹھ، B یَس پٮ۪ٹھ تَتھ رایٹ اینگل۔ اَسہِ چھُ کَرُن prove AC square is equal to AB square plus BC square، یعنی ترٛاوٕ پرپینڈیکولر اَکھ۔ مےٚ ترٛوو B پٮ۪ٹھ پرپینڈیکولر D یَس تام، یعنی BD تھوٚو مےٚ پرپینڈیکولر AC یَس۔ BD تھوٚو مےٚ پرپینڈیکولر AC یَس۔ اَسہِ چھُ دیُن پرٛوٗو کٔرِتھ AC square, ہایپاٹنیوز سکویر، ہسا چھُ برابر base square plus perpendicular square، یا شارٹَس منٛز وَنو أسۍ AB square plus BC square۔ کَنسٹرٛکشَنَس منٛز کیٛاہ کوٚر مےٚ؟ کَنسٹرٛکشَنَس منٛز لیوٗکھ مےٚ draw BD perpendicular AC۔ وۄنۍ وٕچھو أسۍ پرٛوٗف۔ چوٗنٛکہِ اَسہِ چھِ تھیورم 6.7 پٔرمٕژ، سُہ چھُ سہل، تہٕ تَمہِ تھیورمہِ پٮ۪ٹھ کَرون أسۍ یہِ ہِش تھیورم تہِ پرٛوٗف۔ تَتھ منٛز چھِ أسۍ وَنان، ییٚتہِ ہسا چھُ یہِ رایٹ اینگل۔ ییٚمہِ رایٹ اینگل پٮ۪ٹھ اگر أسۍ ہایپاٹنیوزَس پٮ۪ٹھ پرپینڈیکولر ترٛاوو، ترٛوو مےٚ پرپینڈیکولر، اَتھ پرپینڈیکولر بَنیو دٔچھنہِ اَنٛدٕ اَکھ، کھوورِ اَنٛدٕ اَکھ ٹرٛینگل، تِم آسَن پانہٕ ؤنۍ سِملر، بیٚیہِ آسَن تِم بَجہِ ٹرٛینگلہِ سِملر۔ أسۍ تھاوون گۄڈٕ اَکھ ہِش ٹرٛینگل بَجہِ ٹرٛینگلہِ سِملر۔ گۄڈٕ نِمون أسۍ کھوورِ سایڈٕچ ٹرٛینگل۔ پرٛوٗفَس منٛز نِمون أسۍ گۄڈٕ کھوورِ سایڈٕچ triangle. In triangle ADC، in triangle ADC، یا أسۍ ہٮ۪کو شارٹَس منٛز since triangle ADC، since triangle ADC is similar to triangle ABC۔ اَتھ چھُ اَسہِ ضروٗری لیکھُن، یہِ کِتھ پٲٹھۍ چھُ سِملر؟ یہِ چھُ اَسہِ دِژمٕژ 6.7 تھیورمہِ پرٛوٗو کٔرِتھ۔ اَتھ ہٮ۪کو أسۍ شارٹَس منٛز تھیورم 6.7۔ لیکھٕ ہا بہٕ سورُے تھیورم، یہِ کِتھ پٲٹھۍ چھِ گژھان، لۄکٕٹ ہِش یُس یہِ ٹرٛینگل چھِ، یہِ کھوورِ سایڈٕچ ٹرٛینگل، یہِ کِتھ پٲٹھۍ چھِ بَجہِ ABC یَس سِملر، مگر تیٖژاہ چھَنہٕ اَسہِ جاے کِہیٖنۍ، اس لیے لیکھو شارٹَس منٛز تھیورم 6.7۔ چوٗنٛکہِ ٹرٛینگل زٕ چھِ وۄنۍ پانہٕ ؤنۍ سِملر، یِہِنٛدۍ کارسپانڈِنٛگ سایڈ آسَن سٲری پانہٕ ؤنۍ پرٛپورشنل۔ بیس آسہِ بیس پرٛپورشنل، ہایپاٹنیوز آسہِ ہایپاٹنیوزَس پرٛپورشنل، پرپینڈیکولر آسہِ پرپینڈیکولرَس پرٛپورشنل، سُے گوٚو پرٛپورشنل آسُن سایڈ۔ ییٚمہِ ساتہٕ ٹرٛینگل زٕ پانہٕ ؤنۍ سِملر آسان چھِ، سایڈ آسان پرٛپورشنل، کارسپانڈِنٛگ سایڈ۔ بیس چھِ بیس کارسپانڈِنٛگ آسان، پرپینڈیکولر آسان پرپینڈیکولرس کارسپانڈِنٛگ۔ یِتھے پٲٹھۍ آسان ہایپاٹنیوز ہایپاٹنیوزس کارسپانڈِنٛگ۔ ییٚتٮ۪تھ وٕچھو أسۍ، اگر أسۍ یہِ ٹرٛینگل نِمو ADB، أسۍ تھاوون بیس یہِ ہِش وٕنکیٚنَس۔ أسۍ ہٮ۪کون یہِ تھٲیِتھ بیس، ہُہ تہِ تھٲیِتھ بیس۔ بیس اَتھ خٲطرٕ چھُنہٕ اَسہِ کانٛہہ خاص روٗل کِہیٖنۍ۔ بیس چھِ اَسہِ ضروٗری بٔنمہِ اَنٛدٕچ تھاوٕنۍ۔ بیس ہیٚکہِ یہِ تہِ ٲسِتھ، بیس ہیٚکہِ یہِ تہِ ٲسِتھ۔ یِتھے پٲٹھۍ پرپینڈیکولر ہیٚکہِ یہِ تہِ ٲسِتھ تہٕ پرپینڈیکولر ہیٚکہِ یہِ AD تہِ ٲسِتھ۔ وۄنۍ اگر ییٚتہِ نِمون AD بیس، تھاوون أسۍ شارٹر سایڈ، ژھوٚٹ ہیوٗ سایڈ نِمون أسۍ ییٚتہِ۔ تیٚلہِ چھُ اَسہِ ییٚتہِ نیُن ژھوٚٹ ہیوٗ سایڈ، ییٚمیُک ژھوٚٹ ہیوٗ سایڈ تہٕ ییٚمیُک ژھوٚٹ ہیوٗ سایڈ، یعنی ییٚمِچ بیس AD، this implies AD divided by یُس بٔڑ ٹرٛینگل چھِ، تَتھ ہِش بیس چھِ AB، سُہ بَنہِ AB۔ گوٚو base by base is equal to، وۄنۍ نِمون أسۍ لۄکٕٹ ہِش ٹرٛینگل بیٚیہِ، وۄنۍ چھُ لۄکچہِ ٹرٛینگلہِ ہُنٛد ہایپاٹنیوٗز نیُن۔ اگر أسۍ لۄکٕٹ ٹرٛینگل وٕچھون وارٕ ADB، اَتھ چھُ ہایپاٹنیوٗز AB۔ وۄنۍ نِمون اَمیُک ہایپاٹنیوٗز، تیٚلہِ گژھِ یورٕ ییٚمیُک ہایپاٹنیوٗز اَتھ ڈِوایڈ، AC گژھِ اَتھ ڈِوایڈ باے AC۔ اور شارٹس منٛز لیکھون أسۍ ییٚتہِ، اگر أسۍ کرٛاس ملٹِپلاے کرو، یہِ گوٚو AB into AB، بنیو AB square. AB square is equal to AD into AC، AD into AC۔ یہِ تھاوون أسۍ أکِم اِکویشن۔ اگر أسۍ وٕچھو، AB یَس تہٕ AB یَس گژھِ ملٹِپلاے، ییٚتہِ گژھِ کرٛاس ملٹِپلاے، AB یَس تہٕ AB یَس گژھِ ملٹِپلاے، یہِ بنہِ AB square. یِتھَے پٲٹھۍ گژھِ AD یَس تہٕ AC یَس ملٹِپلاے، یہِ بنہِ AD into AC، گٔے أکِم اِکویشن۔ یِتھَے پٲٹھۍ سِملرلی اگر أسۍ وٕچھو ییٚمہِ سایڈٕچ ٹرٛینٛگل، یہِ ژھٕنہٕ بہٕ مِٹٲیِتھ۔ Similarly, triangle BDC is similar to triangle ABC۔ یِتھَے پٲٹھۍ لیکھٕ بہٕ، similarly, triangle BDC is similar to triangle ABC۔ یہِ چھِ اَسہِ تھیورم 6.7 دیُتمُت پرٛوٗو کٔرِتھ۔ تھیورم 6.7۔ تٔمۍ ووٚن اَسہِ دُشوَے ٹرٛینٛگل آسَن بَجہِ ٹرٛینٛگلہِ سِملر، بیٚیہِ آسَن یِم پانہٕ ؤنۍ پَتہٕ سِملر۔ گوٚو وۄنۍ ؤنِو مےٚ BDC ہُمہِ سایڈٕچ ٹرٛینٛگل، یہِ ہسا چھِ سِملر ABC یَس۔ تَمیُک مطلب گوٚو یِہِنٛدۍ کارسپانڈِنٛگ سایڈ تہِ آسَن پانہٕ ؤنۍ پرٛوپورشنل، یِمَن دۄن ٹرٛینٛگلَن ہٕنٛدۍ کارسپانڈِنٛگ سایڈ تہِ آسَن پانہٕ ؤنۍ پرٛوپورشنل۔ وۄنۍ اگر اَتہِ وٕچھو أسۍ BDC triangle, اَتہِ وٕچھو أسۍ اَتہِ کُس کُس سایڈ لیکھو أسۍ۔ اَتہِ لیکھو أسۍ یُس BDC چھُ، اَمیُک لیکھون أسۍ DC گۄڈٕ، اَمیُک لیکھون أسۍ DC۔ DC گوٚو ییٚمیُک ڈِوایڈِڈ باے DC باے کیٛاہ لیکھو أسۍ اَتہِ؟ اگر أسۍ لیکھو DC گوٚو ییٚمیُک سایڈ، ڈِوایڈ کیٛاہ کَروس أسۍ؟ یہِ گوٚو BDC یُک ٹرٛینٛگل، BDC یُک سایڈ، یُس یہِ BDC چھُ، یہِ کَرٕ بہٕ تھوڑا شیڈ۔ BDC، اَمیُک اگر بہٕ بیس نِمَن ییٚتہِ، فِلحال تھاوون أسۍ وۄنۍ اَمِچ یہِ بیس، یا اگر پرپینڈِکیوٗلر أسۍ تھاوون یہِ، تہٕ تیٚلہِ پَتہٕ وٕچھو أسۍ ABC یُک کُس ہیوٗ سایڈ یی اَتہِ۔ ABC یُک یی پانَے BC، گوٚو DC by BC، DC by BC is equal to، وۄنۍ نِمون أسۍ ییٚمیُک ہایپاٹنیوٗز۔ وٕچھِو، اوٚتام نیوٗ اَسہِ AD divided by AB گۄڈٕنٮ۪تھ، AD divided by AB۔ وٕنکیٚنَس نِمون أسۍ DC divided by BC۔ وۄنۍ نِموکھ ہایپاٹنیوٗز زٕ۔ اوٚتام نی اَسہِ ییٚمِچ بیس، ییٚمِچ بیس، وٕنکیٚس نِمون ییٚمِچ بیس تہٕ بیٚیہِ بَجہِ ٹرٛینٛگلٕچ بیس، یا ؤنۍتوس پرپینڈِکیوٗلر باے پرپینڈِکیوٗلر۔ چوٗنٛکہِ اَتھ چھُنہٕ کٕہٕنۍ روٗل پرپینڈِکیوٗلر کُس چھُ تہٕ بیس کُس چھُ۔ یہِ گوٚو DC by BC is equal، وۄنۍ نِمون ییٚمیُک ہایپاٹنیوٗز، لۄکٹہِ ٹرٛینٛگلُک، لۄکٕٹ ٹرٛینٛگل یَتھ شیڈ ٹرٛینٛگلَس کٔرِتھ چھِ، BDC یُک ہایپاٹنیوٗز، سُہ چھُ BC۔ گوٚو BC divided باے ییٚمیُک کیٛاہ چھُ؟ AC۔ بَجہِ ٹرٛینٛگلہِ ہُنٛد ہایپاٹنیوٗز، سُہ چھُ پَتہٕ اَسہِ سارنٕے، سُہ چھُ ساروی کھۄتہٕ زیوٗٹھ ہیوٗ سایڈ ییٚمہِ ٹرٛینٛگلہِ ہُنٛد، سُہ گوٚو AC۔ سُہ گوٚو AC۔ کٔرۍتو ییٚتہِ کرٛاس ملٹِپلاے بیٚیہِ۔ یُتھُے ییٚتہِ کرٛاس ملٹِپلاے کَرو أسۍ بیٚیہِ، اور BC into BC گوٚو BC square is equal to DC into AC کیٛاہ بَنہِ؟ سُہ بَنہِ DC into AC سیوٚدُے۔ یہِ تھاوون أسۍ دوٚیِم اِکویشَن۔ اگر أسۍ وٕچھو گۄڈٕنِچ اِکویشَن تہٕ دوٚیِم اِکویشَن، یِمَن کَرو أسۍ پانہٕ ؤنۍ add. Add first and second, we get، اَسہِ کیٛاہ میلہِ اَتہِ؟ یُتھُے أسۍ فٔسٹ تہٕ سیکنڈ کَرون ایڈ، یورُک لیفٹ ہینڈ سایڈ تہٕ یورُک لیفٹ ہینڈ سایڈ، یِمَن گژھِ پانہٕ ؤنۍ add. AB square plus BC square is equal to، یورٕ وٕچھو أسۍ AD into AC plus, یِمَن گژھِ الگ، یِم زٕ لیکھوکھ أسۍ اِکوَٹہٕ، بیٚیہِ لیکھوکھ أسۍ پٕلسَس منٛز یِم زٕ، plus DC into AC۔ یوٚتام آو تۄہہِ اَصٕل پٲٹھۍ یہِ سَمٕجھ؟ یورٕ گژھِ یِمَن دۄن لیفٹ ہینڈ سایڈٕ کٮ۪ن دۄن ایڈ، یورٕ گژھِ رایٹ ہینڈ سایڈٕ کٮ۪ن دۄن الگ ایڈ۔ AD into AC یَس گژھِ DC into AC یَس ایڈ۔ اگر أسۍ یِمَن دۄن ٹٔرمَن منٛز وٕچھو، AC چھُ کامَن، یہِ کَڑون أسۍ کامَن۔ یورٕ لیکھو أسۍ سِمپٕلی یِتھَے پٲٹھۍ واپَس، AB square plus BC square is equal to، ییٚتہِ لیکھو AD into DC۔ ییٚمہِ منٛز نیرِ AD، ییٚمہِ منٛز نیرِ DC۔ Common نیرٮ۪س AC۔ أسۍ ہٮ۪کو شارٹَس منٛز یہِ کِتھ پٲٹھۍ لیکھِتھ؟ یا اَتہِ ہٮ۪کو نہٕ أسۍ AC لیکھِتھ، نَتہٕ ہٮ۪کو نہٕ أسۍ ییٚتہِ تہِ AC لیکھِتھ۔ AC کوٚڑ مےٚ ییٚتہِ کامَن، ییٚتہِ بَچہِ أنٛدرٕ AD، بیٚیہِ بَچہِ پٕلَس AD تہٕ AC منٛز نیرِ AC نٮ۪بر۔ AC کوٚڑ مےٚ کامَن۔ یُتھُے بہٕ AC common کَڑَن، تَمہِ پَتہٕ گژھِ کٲم، تَمہِ پَتہٕ روزِ ییٚتہِ AD یوت، تہٕ ییٚتہِ تہِ درٛاو AC نٮ۪بر، ییٚتہِ روزِ DC۔ AC into AD plus DC۔ اگر تُہۍ وٕچھِو، AD plus DC، یہِ گوٚو AD ژٕ پلس DC گژھِ یہِ ژٕ۔ AD plus DC ییٚلہِ گژھِ، یہِ بَنہِ بیٚیہِ AC واپس۔ یہِ بَنہِ بیٚیہِ AC۔ لیکھو or AB square plus BC square is equal to AC چھُ اکھ پَننُے، اِنٹُو گژھٮ۪س بیٛاکھ AC۔ AC into AC کیٛاہ گوٚو؟ لیکھُن بہٕ لاسٹَس پٮ۪ٹھ شارٹَس منٛز، ییٚتہِ لیکھٕ بہٕ آنسَر۔ AC into AC گوٚو AC square. AC square, AC into AC گوٚو دۄیہِ لَٹہِ AC، AC into AC۔ کُنہِ تہِ چیٖزَس اگر أسۍ دۄیہِ لَٹہِ کَرو مَلٹِپٕلاے، سُہ چھُ بَنان تَمیُک سُکیر۔ AC into AC گوٚو AC square is equal to AB square plus BC square۔ یِتھ کٔنۍ گژھان چھُ ییٚتہِ پرٛوٗ یہِ۔ یُس اَسہِ پرٛوٗ کوٚر، AC square is equal to AB square plus BC square۔ یِتھ پٲٹھۍ گژھان چھُ Pythagoras theorem prove. Hence proved. تہٕ مےٚ چھِ پوٗرٕ اُمید یہِ آسہِ تۄہہِ اَصٕل پٲٹھۍ بیٚیہِ سَمٕجھ آمٕژ۔